آو، کیٛاہ حُکما؟ لیکھ یہِ أزکہِ پٮ۪ٹھٕ تا قیامت۔ یہِ گُزرِ یہِ ییٚمہِ یہِ سورُے آسہِ پٮ۪ٹھ لوس، تہِ سورُے آسہِ۔ خداوندِ کریم کٔرِو دیٖن دُنیا آباد۔ میدانِ کربلُک تہِ اوس مےٚ۔ کیٛاہ حُسین؟ أسۍ آے، أسۍ آے پُرسہٕ دِنہِ جنابِ زینب کُبریٰ سلام۔ مےٚ تَگان یِمو لفظ پَرٕنۍ، مگر تۄہہِ کَتہِ بوٗزوٕ؟ بہٕ چھُس ادنیٰ شخص۔ تُہۍ دیٖزیو تسلی جنابِ زینب کُبریٰ سلام، وٕنکٮ۪ن پَکان جنابِ زینب کُبریٰ۔ کیٛاہ لیوٚکھ کربلا؟ لٲزم کیٛاہ کَرِ؟ ہاے ہاے گوم شگاف جگرٕ، یا ثنا لیوٚکھ نہٕ کالہٕ مانہٕ لوٚگ۔ ہاے وا۔ لیوٚکھُن ما آے امام حسین مرنس پٮ۪ٹھ ژٔسۍ تہٕ روٗمہٕ۔ ؤنِو وۄنۍ موضوع پننہِ جایہِ۔ آے امام حسین مرنس پٮ۪ٹھ ژٔسۍ تہٕ امام حسین نٮ۪ن مظلوٗمن مدینہ شامٕے مِلوان مدینہ۔ سون مےٚ کوٚر گۄڈَے عرض، ٹایم چھُنہٕ، وقتُک خیال تھاوُن۔ مگر کۭتیٛاہ خط سوٗزۍ امام حسین علیہ الصلوۃ والسلام؟ 12000 خط کِتھ کٔنۍ اوٚنُکھ؟ مگر دوستو تہِ لیکھۍ یِم خط، دُشمنو تہِ لیکھۍ۔ دُشمنو لیکھۍ کِتھ کٔنۍ رنجہِ داو وول امام حسین علیہ السلام کربلا تہٕ کوفس منٛز۔ مگر دوستو لیکھۍ کِتھ کٔنۍ کروس استقبال، أسۍ کرہو زیارت امام حسین۔ مگر تُہۍ چھِو زانان کیٛاہ سُہ سفر روٗد ناتمام۔ مگر فکر لٔج، بیٚہہ، بیٚہہ خار، بیٚہہ خار۔ موے واو، یُس امام حسین۔ سجدے ٲسۍ نَمان نَمان پَکان۔ تہٕ اَتہِ چھُوا کانٛہہ بیمارا، بیمار دارا یَتھ مجلِس منٛز؟ توسُل کوٚر تٔمِس بخشِ شفا۔ وۄنۍ گوٚو تَسٕنٛدِس بیمارَس ناچارَس، تَسٕنٛدِس بیمار۔ ہیٚکِو حظ بوٗزِتھ؟ سُہ اوس جان۔ آے بیمارِ کربلا سٕنٛدِ اسیٖر پانو۔ سُہ اوس۔ یِوان درٛایہِ، کُس ہن دۄہ اوس فرق؟ اَتھ کٔرِو سا فرق۔ دَپان چھُ سورُے مُصیٖبت پٮ۪ٹھ جناب زینب پرٛٮ۪تھ بیٚیہِ تھَرِ بٲے تھَر موٗجوٗب۔ دَپان پَنُن رویہِ مُبارک ما کوٚرُن نجف۔ صدا دیُتُن پننِس بابس، بابا، بابا ژےٚ مُشکِل کُجا چھُکھ؟ وَلہٕ ژٕ وَنے مےٚ کیٛاہ کوٚرُکھ بٲے ماجہِ۔ مگر دوستو، کُنُے امام حسین کٕہٕنۍ روٗدُس نہٕ۔ فقط اکھ سُہ لۄکُٹ شیٖر خوار۔ مگر سُہ تہِ کوٚڑُن۔ تُہۍ چھِو زانان تٔمِس کِتھ کٔنۍ آو حلقہِ مُبارکس کِہیٖنۍ۔ پتہٕ ووٚنُس تھٲیِو پتہٕ سایہِ بہار۔ مگر اوٚنُن خیمہ گاہ۔ کوٚرُن دفن۔ کَمہِ سۭتۍ کوٚرُن دفن، یہِ چھِو تُہۍ زانان۔ مگر دوستو، ییٚلہِ درٛاو ذوالجناح سَپُد سُہ اوس۔ دَپان ذوالجناح سُہ اوس۔ سٮ۪ٹھاہ جُستجوٗ چھُ کران امام ذوالجناح، ذوالجناح۔ یِم تٔمِس بَلاے وٲلِو پَتہٕ۔ دَپان حظ ییٚلہِ ذوالجناح ہاوان اِشارٕ زٔمیٖنَس کُن، ییٚلہِ امام علیہ الصلوۃ والسلامن پننہِ چشمانہِ مُبارک زٔمیٖنَس کُن کَرِ، اَتہِ وٕچھان جناب سکینہ پاے۔ آے ذوالجناح یُس یورٕ درٛاو، سُہ آو نہٕ واپس۔ یہِ مہ مےٚ ووٚن بابا مہ تہِ کَرِ۔ دَپان حظ ووٚتھ بۄن۔ امام حسینن اوٚن تشریٖف زٔمیٖنَس پٮ۪ٹھ۔ جناب سکینہ رٔٹِن ناوٕ منٛز۔ تِتھَے کٔنۍ کٔرۍ سیٖنَے مُبارک۔ کیٛاہ تام فرمونَس گوشے مُبارکَس۔ جناب سکینہ ترٛوو یَتھ۔ مگر ییٚمہِ ساتہٕ درٛاو، یِم خیمہ گاہَس منٛز معصوم ٲسۍ، جناب سکینہ یِمن وَنان، مےٚ درٛاو باب سانہِ آب۔ تُہۍ مہٕ ؤنِو سانہِ آب۔ مگر کینٛہہ کالا ییٚلہِ امام حسین کَنٮ۪ن تہٕ کانَن تَل گوٚو، ذوالجناح آو رَٹہٕ بٔرِتھ واپس خیمہ گاہ۔ یہِ معصوم درٛاو، مےٚ ژوٚٹ مضموٗن۔ یہِ معصوم درٛاو، یِمو روٚٹ ذوالجناح نالہٕ پٮ۪ٹھ۔ کیٛاہ چھُس وَنان؟ یہِ ٲس خاک خاک پٮ۪ٹھ۔ یہِ ؤنِو سوٗر سٲری۔ یِم جناب سکینہ سلام اللہ علیہا۔ أتۍ أتۍ روٚٹُکھ۔ دوٚپہَس گُریو، چھُے سُہ والہِ خۄدا، وَن تہٕ پیوٚو کَتہِ؟ باب سون آلہٕ بۄن۔ سا کِتھ پٲٹھۍ زینوکھ امام حسین؟ کیٛاہ سُہ چون بابا سٲنِس۔ آے وفادار گُریو بابا۔ دوٚپنَس گُریو، کیٛاہ تَمہِ ساتہٕ آسنا، کیٛاہ تَمہِ ساتہٕ؟ بوے، یہِ شربت ہا چاوِ ہٮ۪س، تہٕ یہِ حظ مرنس ترٛاوِ۔ مگر کیٛاہ ہُم تہٕ سیٖنن پٮ۪ٹھ تھٲوزیو اَتھٕ۔ دوٚپنَس گُریو، سُہ چھُ محموٗد، سُہ چھُ محموٗد۔ ذٲکِر صٲب چھِ یِوان گُزٲرِش کران، یِم تھاوَن ٹایمُک خاص خیال۔ نمازِ جمعہ چھُ، اَمیُک تھاوَن خاص خیال۔ سٲنۍ خۄشقسمتی وۄتھُن مانسٕے گانے وانے یِم زَن باقٕے کَتھے پَرٕ بہٕ تہٕ۔ حجت شاہزاد مسلم آواز بلند اکھ صلوات۔ زوردارو، وٕنکیٚنَس چھُ کربلاہَس منٛز۔ سٲری خاک برسر کٔرِتھ۔ ابتدا جابر بن عبداللہ انصاری، بشارت ٲسٕس آمٕژ دِنہٕ۔ تَتھ امام حسین نہِ قبرِ پٮ۪ٹھ ییٚلہِ ژٕ واتَکھ، ژٕ وٕچھَکھ، ژٕ کَرَکھ امام حسینٕنۍ زیارت، کِتھ کٔنۍ آسہِ امام حسین اَتھ قبرِ منٛز۔ ییٚلہِ زیارت کَرَن، اَتہِ وٕچھُن امام حسینُن بدن، دوٚپنَس، میٛانہِ آقہٕ، ژےٚ کَتہِ سحر؟ گۄڈٕنٮ۪تھ کَرنَس کیٛاہ اِکرام؟ عزادارو، بیٚیہِ وٕچھُن جناب زہرا سلام اللہ علیہا، اَتھ خاک ؤلِتھ اَتھ کربلاہَس منٛز۔ بیٚیہِ وٕچھُن وۄٹہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم اَتھ جایہِ۔ عزادارو، کِتھ کٔنۍ؟ وٲے تِم زہرا تس تیُتھ رُتبہٕ ٲسِتھ، ہاے ہاے طوٗفان کیٛاہ کیٛاہ۔ عزادارو، تُہۍ چھِو زانان یہِ جناب زہرا سلام اللہ علیہا سٕنٛز مُصیٖبت، سخت تریٖن مُصیٖبت اوسُس یہِ کربلہُک مُصیٖبت۔ زن بیٚیہِ وَنَے، بیٚیہِ مےٚ چھُ وقت کم، مگر بہٕ پَرٕ کینٛہہ مِصرٕ بیٚیہِ وَنَے، بیٚیہِ وَنَے رَسہٕ رَسہٕ۔ عزادارو، کِتھ کٔنۍ ٲس لَلوان لَلوان یہِ زہر دربہِ دروازٕ تہٕ مگر توتہِ ٲس یہِ محمد حسینَس لیٚب کران۔ پننِس لول گوٚبرَس ٲس وَنان، مےٚ چھُے نہٕ لگان ییٚمہِ ضربُک۔ میٛانہِ پوٚتُر مےٚ گوٚو ضرب آو روحَس، بہٕ کِتھ کٔنۍ درٛایہِ سَنہِ؟ میون مردم زانان سٲری جناب زہرا سٕنٛدِ وَدنہٕ اوس مدیٖنہٕ بے آرام گژھان۔ ملک ٲسۍ سٲری وَدان تَمہِ ساتہٕ۔ تیُتھ شور اوس وۄتھان، یُتھ اوس مرتبہٕ جناب زہرا۔ تس تیُتھ رُتبہٕ ٲسِتھ کیٛاہ، کیٛاہ۔ مٔرِتھ تیُتھ باب رسولِ خدا، خارنو آیہِ ظُلمہٕ۔ عزادارو، کۭتیاہ دفتر کٔڑۍ جناب زہران؟ کمن کمن محکمن پیوس واتُن؟ مٔرِتھ تیُتھ باب رسولِ خدا، خارنو آیہِ ظُلمہٕ۔ مارنو، مارنو، شہزادٕ محسن تہِ۔ کیٛاہ ٲس کران جناب زہرا؟ ادٕ گٔژھِتھ قبرِ پٮ۪ٹھ بابس بن ووٚدنے۔ ادٕ گٔژھِتھ قبرِ پٮ۪ٹھ بابس بن۔ تَلو۔ تورٕ تیٖتیٛاہ تٲزیان عام وَلَنے، میٛانہِ بابو وَلو، وَلو۔ اما ڈاین رٮ۪تن ٲس جناب زہرا سلام اللہ علیہا بابس سۭتۍ۔ اکھ ضربہٕ اوسُس آمُت جناب زہراہس پہلوی مبارکس، اتھ ٲس نہٕ ودان۔ بیٛاکھ ضربہٕ اوسُس آمُت جناب زہراہس رکوعس۔ کِتھ کٔنۍ ٲس جناب زہرا ودان اتھ ضربس؟ سٮ۪ٹھاہ مختصر۔ ماے جان چھُ پوٚتُر دود برہم دِوان۔ بیٚیہِ وَنے، بیٚیہِ وَنے۔ یہِ پوٚتُر دود چھُ سوٗر کران ماجہِ۔ یہِ چھُ جناب زہرا پوٚتُر دٲدِس آمُت آز کربلا وَدنہِ۔ جناب زہرا درٛامٕژ اَتھ حُسین سٕنٛدِ اَتھِ منٛز وَدنہِ۔ تَوَے پَتہٕ یُس یہِ وَنان کیٛاہ ٲس جناب زہرا وَنان؟ ماجہِ جان چھُ پوٚتُر دود برہم دِوان۔ کیٛاہ چھُ یہِ پوٚتُر دود کران؟ روحس سوہان سوٗر اوس۔ علامت آسان اَتھ پوٚتُر دٲدِس۔ یِم علامت چھِ اَسہِ نظر یِوان۔ ییٚلہِ أکِس ماجہِ چھُ یہِ پوٚتُر دود یِوان، یہِ چھِ صلاح کران پَتہٕ اِمام حُسینَس وَدُن۔ بیٚیہِ چھِ یہِ کران قبرستانٕکۍ پتھرس کُن پکان۔ بیٚیہِ چھِ یہِ جناب زہرا سٕنٛدۍ پٲٹھۍ دۄکھٕ مجلسن منٛز گژھان۔ أمِس چھُ اَتھ دۄکھٕ مجلس منٛز آرام یِوان۔ کران سوٗر اُستخانس روحس سوہان۔ بیٚیہِ کیٛاہ علامت چھِ اَتھ پوٚتُر دٲدِس؟ پھیران گرٕ گرٕ۔ تاجدارو، یہ دیوان خانہ تاجدار۔ یا چھِ جناب زہرا یِوان تاجدار امام حسین نِش۔ یا چھِ دۄکھلہ جناب زہرا یِوان دۄکھلہ تاجدارن ژھانڈان۔ تٔمۍ دوٚپ، "بھائی، لگے وقت چھُنہٕ۔" میون وٕچھان دوزارو أچھ لٲرۍ۔ مگر جناب زہرا سٲری پیغام۔ اما جناب زہرا کِتھ کٔنۍ چھِ اَتھ پوٚتُر دٲدِس وَنان؟ پوٚتُر مالیو تُہۍ یَتھ نَرِ جناب زہرا سۭتۍ۔ سۄ چھِ آسان پوٚتُر۔ آسان۔ کوٗتاہ خۄش قسمت یہِ مومِن یُس یَتھ مجلِس منٛز آسہِ۔ جناب زہرا کیٛاہ چھِ کران؟ جناب زہرا میون میون وٕچھان أچھِ نٔرۍ۔ دوستدارو، کِتھ کٔنۍ چھُ آسان پھِرِ پھِرِ وٕچھان؟ داران حلام، داران حلام، دارنو تُہنٛزن۔ جناب زہرا چھُ سوٗر مٔرِتھ آسان۔ جناب زہرا چھُ سوٗر مٔرِتھ آسان۔ دَپان، مےٚ ہوو کٲم لٲے دادٮ۪ن۔ اَسہِ چھُ مرہم سۭتۍ بٲے بَلو۔ اے دوستدارو، اے وطن والیو، مےٚ نہ آو نہٕ حُسینَس وَننہٕ۔ حُسینَس آو کوٚرُکھ ملامت۔ مگر عزادارو، بہٕ وَنہٕ نہٕ کٲنٛسہِ، تُہۍ تُلِو جناب زہرا سۭتۍ نَرِ کیٛاہ چھُ وَنان جناب زہرا؟ مےٚ دیُت ہم نہٕ دۄکھٕ وَنان وَنان، مےٚ دیُت ہم۔ جناب زینب کبریٰ بدن والٮ۪ن وَنان۔ ییٚلہِ اللہ تُہۍ کٔرِو جناب زہرا، یہِ چھُ وَنان وول جناب زہرا سۭتۍ۔ تُہۍ تہِ چھِو وَنان وٲلۍ، بس کٔرِو تیٚلہِ واریاہ۔ جناب زہرا ما چھِ اِستاد جل کران، مہ کٔرِو عٲب جناب زہرا سۭتۍ، تُلِو نَرِ۔ مےٚ دیُت شُکریہ، شُکریہ، جزاک اللہ، جزاک اللہ۔ ییٚتہِ چھِ ذٲکِر غلام محمد میٖر صٲب، تہٕ یِم چھِ تشریٖف فرما۔